یتھ پٲٹھۍ ہُمو رِشوتہٕ چھُکھ چاے تھوٚمُت ناو یِتھٕے پٲٹھۍ چھُکھ یِمو ڈاکٹرن نِن یا بٮ۪مار گٔے نِیر ریسٹ کرُن اَتھ تھوٚمُت ناو وۄنۍ چھِ اَسہِ یہِ تجرُبٕچ کَتھ تُہۍ تہِ چھُو اَتھ منٛز مُلوِس أسۍ تہٕ یہِ آسہِ ٹھیٖک تو سانہِ گرِ چھِ ٹھیٖک بٮ۪مار گٔے نیر سا ژٕ گژھِ ریسٹ کرنہِ مالیُن حالانکہِ یہِ کیاہ چھُ آسان ڈاکٹرس گژھان أمِس مالنہِ نِنۍ یِتھ پٲٹھۍ ہُمو رِشوتہٕ چھُکھ چاے تھوٚمُت ناو یِتھٕے پٲٹھۍ چھُکھ یِمو ڈاکٹرن نِن یا بٮ۪مار گٔے نیر ریسٹ کرُن اَتھ تھوٚمُت ناو چھِ حظ کِنہٕ نہ حالانکہِ یہِ چھُ کم ضرب بنیومُت یِم والدینن یہِ وُہن ؤرین یا پٕژہن ؤرین أمۍ سٕنٛز ضروٗریات پوٗرٕ کٔر یہِ بٔچی ٲس پلو پوشاک قلم کاپی چھِنہٕ حظ یہِ چیٖز أمِس ضوٚرتھ اوس گویا کہِ لَچھن منٛز آسہِ أمِس پٮ۪ٹھ خرٕچ گوٚمُت مگر مٲلۍ آسہِ نہٕ زانٛہہ زبانہِ تہِ کوٚڑمُت کینٛہہ مےٚ چھِ بٔچی یہِ ضروٗرت یا بہٕ کیازِ کرٕ أمِس پٮ۪ٹھ خرٕچ آسہِ نہٕ حظ کوٚڑمُت نہ مگر ژٕ چھُکھ چانٮ۪ن نِکاہن منٛز گٔے ژور رٮ۪تھ یا ترٛےٚ رٮ۪تھ یا ؤری أمِس ژٕ چھُکھا یوٗت کم ضرب بنیومُت ترٛیو ہَتو ترٛٮ۪ن ہَتن یا پانٛژن ہَتن یہِ دوا پانٛژو ہَتو خٲطرٕ چھَنہٕ ژٕ بیٚیہِ مٲلِس نِش واپَس سوزان حالانکہِ جِنابِ رسول اللہ صلی اللہ علیہ وسلم ہو یُس گرٕ واجہِ ٲسَس منٛز لوٚکمت ترایہِ بَتہٕ میون ترایہِ سُہ کیاہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ صدقہٕ صدقہٕ سۭتۍ چھِ مال چھۄنا کِنہٕ بَڑان بَڑان یوٗت یورٕ اہلو عیالَس پٮ۪ٹھ خرٕچ کَرِ اللہ پاک کَرِ أمِس برکت عطا.